السلام علیکم دوستو، امید چھس کران کہ سلم یار دوست آسن ٹھیک پٹن اصل پٹن برائی انسانیت ویڈیو کو آخر تک ضرور دیکھنا یم ایس بین ہند فوٹوگراف تو اندن موبائل سکرینن پٹ شو چھ گسان ایم ایس ایس ٹیومر اندن گھر والن یتی گھرس من زیادہ چھ بومت تیز چھ گومت سلم ایم ایس پٹ من خرچ ون ایس ایم یت قومس کران ودان ودان ریکویسٹ کہ ایم سن خطر کرتو ایس مدد ایم ایس ایس چھ واریا زیاد اماؤنٹ لگان ویڈیو اس کرزو زیاد کھت زیاد شیئر بیک کرزو ایم ایس بین ہند خطر دعائی نیک اللہ تعالیٰ کرین ایم ایس شفائی کامل عطا یہ چھ جینون کیس اکاؤنٹ نمبر تو موبائل نمبر موبائل سکرین پہ شو گھن تھی کمن ست پان تنٹیکٹ کرت چلو دیو کن نئی ویڈیوس تان اجازت پنس میزبان خان شوکت توتان گو اللہ حافظ.